नाज़रीन, अभी जिस मकाम पे हम खड़े हैं ये है जनूबी कश्मीर का ज़िले पुलवामा और गोसू इलाका इसे कहते हैं। नाज़रीन, यहाँ पे ये वो इलाका है जो बादाम की पैदावार निकलती है। वादी कश्मीर में सबसे ज़्यादा पैदावार जो है वो यहीं से निकल आती है। तो ये एक अहम ऐसी चीज़ है जिसके लिए वादी कश्मीर से निकलकर यानी कि पूरे मुल्क के अलावा जो बाकी ममालिक है वो भी वादी कश्मीर के इस बादाम के लिए तरसते हैं कि एक बार इसका मज़ा चख ले। जब हमने यहाँ पे देखा तो हम भी हैरान रह गए कि कितने मुरब्बा किलोमीटर पे ये बादाम की फसल यहाँ पे उगती है। देखने वाली बात यह है कि वादी कश्मीर का ये सबसे बड़ा एरिया जहाँ पे बादाम की पैदावार सबसे ज़्यादा है और वो उस किस्म की पैदावार जहाँ पे इंसान का दिल खुश हो जाता है ये देख के, ये बादाम जो है पेड़ पे देख के। हम आपको ये भी बताते चले कि इसमें काफ़ी अक़साम पाए जाते हैं। कोई बादाम मीठा ज़्यादा होता है और कोई बादाम इस किस्म का होता है कि जिसे देख के ही इंसान का दिल करता है कि वो इस बादाम को खा ले। अब यहाँ पे सबसे बड़ी बदकिस्मती जो हमने देखी जब हमने यहाँ के लोकल्स के साथ बात की जो इस पैदावार में अपना कलीदी किरदार अदा करते हैं, उनका कहना है कि यह पैदावार सबसे ज़्यादा यहाँ पे उगती है, लेकिन बदकिस्मती ये है कि सरकार की गैर तवज्जुही की वजह से ये लोग जो है काफ़ी मुश्किलात से दो चार हुए हैं। यहाँ पे जब हम नीचे से यहाँ ऊपर आए तो हमने देखा रास्ता बहुत कठिन है और बादाम की ये जो पैदावार है ये काफ़ी ऊपर उगती है। हमने देखा कि एक रोड नहीं बना हुआ है, दूसरी जानिब से जब हमने देखा कि पानी की कहीं बूंद भी नज़र नहीं आती है। ये कुदरती तौर पे ये बादाम इनको उगते हैं, जब बारिशें होती है तो ये फलते फूलते हैं। अगर बारिशों का सिलसिला, कुदरती बारिशों का सिलसिला बंद हुआ तो ये बादाम की पैदावार जो है ख़त्म हो जाती है। इन लोगों का कहना है कि रवां साल पैदावार बहुत अच्छी है और अगर सरकार इस तरह तवज्जो दे तो हमारी इकनॉमी पे इसका बहुत बड़ा असर पड़ेगा। वादी कश्मीर में यहाँ पे अगर इस कारोबार को फ़रोग़ दिया जाए तो हम कह सकते हैं कि यहाँ के किसान जो है काफ़ी मुतमईन हो जाएंगे। हम सरकार से गुजारिश करेंगे कि एक वो देखे, इसकी तरफ तवज्जो दे कि पानी किस तरह यहाँ पे सप्लाई पहुँचाई जा सकती है। और दूसरी सबसे बड़ी बदकिस्मती ये है कि पावर सप्लाई भी नहीं है यहाँ पे। सरकार ने यहाँ पे इन्हें बिल्कुल सहूलियात बहाम रखी थी, सोलर इनके लिए गवर्नमेंट दे रहा था, लेकिन उस पर सब्सिडी जो है वो भी ख़त्म कर दी गई है। यानी कि उस सोलर की वजह से ये मोटर चला के यहाँ पे पानी सप्लाई बहाल कर सकते थे, लेकिन बदकिस्मती ये है कि अब उसकी कास्ट जो है ये 45,000 में इनका प्रोजेक्ट कंप्लीट होता था, लेकिन जब सब्सिडी यहाँ की सरकार ने ख़त्म कर दी अब ये 2.5 लाख से 3 लाख इन्हें पड़ता है। तो कहाँ से फल फूल सकती है हमारी ये पैदावार। हम इंशाल्लाह ज़रूर ये कहेंगे कि सरकार फौरी तौर इनकी तरफ तवज्जो देगी और जो हमारी पैदावार है इससे बढ़ावा देने में सरकार का कलीदी रोल अदा किया जाएगा।
اپروکسیمیٹلی 55 کلومیٹرس کے اندر آ رہا ہے. یہ گڈورا ہے پلوامہ کا ایک ریجن. یہ ایک فیمس ریجن ہے صرف بادام پروڈکشن کے لیے. جو کشمیر میں بادام بنتے ہیں تو سب سے میکسیمم بادام یہیں سے آل اوور کشمیر سپلائی ہوتے ہیں. بدقسمتی کی بات ہے ابھی یہاں پہ لائٹنگ پاور کی سہولیت نہیں ہے, تو ہم یہاں پہ سولر سسٹمز جو آن گریڈ یہ جو سولر پمپس یہاں پہ لگا رہے ہیں. اس پمپ کی اگر آپ بات کریں گے, یہ 3 HP سولر پمپ ہے. 2 انچ کا پانی آ رہا ہے اس سے, تو پورے 10 کنال کا باغ ہے یہاں پہ فارمر کا. اگر آپ یہ دیکھو گے اس کی جو ہم نے پائپ ڈالی ہے, یہ کاربن فائبر پائپ ہے یہاں پہ 250 فیٹ پائپ ہے یہ. تو اور اگر ہم بات کریں گے یہاں پہ ڈیپتھ اس بور ویل کی 250 فیٹ ڈیپتھ ہے اس میں, اور 230 فیٹ تک اس میں ہم نے پائپ ڈالی ہے. اور یہاں پہ بہت سارے پروجیکٹس ہم نے لگائے ہیں, اور ابھی ہمارا کام بھی چل رہا ہے. بور ویل مشین بھی ہے یہاں پہ, تو وہ بھی ہمارا پروجیکٹ انشاءاللہ کل پرسوں تیار ہو جائے گا. اپارٹ فرام دس میں گورنمنٹ سے بھی گزارش کروں گا, میرا تو بزنس ہے ہی سولر. وی ٹرائی اور بیسٹ ٹو ریچ ایوری کارنر آف کشمیر. ہاؤ ایور آئی ریکویسٹ جموں اینڈ کشمیر گورنمنٹ تو پلیز ٹیک کیئر آف دیم. یہاں پہ جو مین فارمرس ہے کافی ایپل آرچرڈس میں, یہ دیکھ لیجیے یہ ایک ایپل آرچرڈ ہے یہاں پہ, تو ان کو بھی ضرورت ہے یہاں پہ پاور سپلائی کی. اف اٹ از پاسبل فار دا کنسرن گورنمنٹ, آئی ریکویسٹ دیم ٹو پلیز پرووائڈ دیم سم سارٹ آف فیسلٹیز. اور سبسڈی اس میں جو بند کی ہے ابھی PM کسم اسکیم تھی, تو اس میں گورنمنٹ نے بھی سبسڈی بند کی ہے. I request handfully to the government of India as well as the government of Kashmir to please introduce again this scheme, as most of the farmers ہمیں request کر رہے ہیں کہ they are not able to afford this sort of projects. Earlier ایک PM کسم تھی 35,000 سے 45,000 روپیز وہ اس میں دے رہے تھے, تو ان کو 80% سبسڈی مل رہی ہے. ابھی اس میں بالکل کچھ نہیں ہے, گورنمنٹ سبسڈی دے رہی ہے. دیٹس PM جو یوجنا چل رہی ہے PM آن گریڈ جو مفت بجلی یوجنا چل رہی ہے, اس میں 94,800 کی سبسڈی دے رہے ہیں. لیکن یہ جو مین ہے جو ریونیو جنریٹ کر رہے فارمرز, بہت کوشش کر رہے ہیں یہاں پہ فارمرز کی ہم اپنے ایگریکلچر پہ فوکس کریں, بٹ انفارچونیٹلی گورنمنٹ از ناٹ ٹیکنگ کیئر آف دیز تھنگس دیز ڈیز. سو آئی ریکویسٹ اگین ٹو دا گورنمنٹ آف انڈیا ایز ویل ایز ٹو گورنمنٹ آف کشمیر, اسپیشلی عمر صاحب کی, پلیز ٹیک اٹ ان کنسیڈریشن. پرسوں بھی ایک SKICC میں ایک میٹنگ تھی ریگارڈنگ دس سولر. However, no support is given to the farmers from the government of India as well as from the government of Kashmir for this subsidiary product. Earlier it was a subsidiary product, now it's not. تو یہی گزارش رہے گی میری گورنمنٹ سے کہ we are enlisted on that scheme as well. تو ایک ایزی آپشن رہتا ہے فارمرس کے لیے. یہی دیکھ لیجیے یہاں پہ بہت خوبصورت آرچڈس ہے یہاں پہ کشمیر میں, لیکن انفارچونیٹلی کوئی سپورٹ نہیں مل رہا. بہت سفر کر رہے ہیں فارمرس یہاں. اس یہ جو جگہ یہاں پہ پانی کی کافی قلت ہے, کوئی فلڈ چینل نہیں ہے, کوئی کینال نہیں ہے یہاں پہ. تو فارمرس ڈگ بور ویلس اور دے ایکسٹریکٹ واٹر بائی یوزنگ دس سولر سسٹم. تو اگر کسی اور کو بھی یہ سولر سسٹم لگانا ہے, مائی کانٹیکٹ نمبر 95965590, they can call me on this number and we will provide them a complete text quote as well as the complete information regarding the same. Rest, it's once again I request the government of India to please take this project in consideration. Thank you so much. مےٚ حظ ناو چھُ غلام محمد وانی, روزان چھُس گوسہِ یُس پُلوام ڈِسٹرکَس منٛز پیٚوان چھُ. سرینگرٕ پٮ۪ٹھ چھُ یہِ اگر یَپٲرۍ حظ کرٛالہٕ پوٗر کِنۍ کَرو تیٚلہِ چھُ یہِ تقریٖباً 30 کِلوٗمیٖٹر. اگر نی کِنۍ گژھو تیٚلہِ چھُ 5 کِلوٗمیٖٹر علاوٕ گژھان. تہٕ اَسہِ حظ چھِ بٔڑ بارٕ پرٛابلِم یَتھ. یہِ وُڈٕر حظ چھِ اَسہِ, یہِ حظ چھُ سون یہِ وُڈٕر. یَتھ منٛز چھِ بادام کُلۍ, یَتھ منٛز چھِ ژوٗنٛٹھۍ کُلۍ, یَتھ منٛز چھِ ٲر کُلۍ, یَتھ منٛز چھِ مُختٔلِف مٮ۪وٕ. مگر یَتھ چھُنہٕ اَسہِ گۄڈنیُکُے سوال چھُنہٕ اَسہِ یَتھ اِرگیشن کِہیٖنۍ. دوٚیِم چھُ اَسہِ پاور. اگر وۄنۍ اِرگیشن کینٛہہ مطلب اَسہِ آسہٕ نۄم اگر یِم چنلہٕ نۄم لاجے نۄم یۄس یہِ سولر پینلہٕ وینلہٕ اگر یَتھ یہِ پاور آسہِ ہے تیٚلہِ اوس اَسہِ موٹرٕے یوت لاگُن, تیٚلہِ اوس نہٕ اَسہِ یوٗت خرچہٕ پیٚیہِ ہا نہٕ اَسہِ. کیٛازِ أسۍ چھِ زٔمیٖندارس چھُنہٕ تیوٗتاہ یَتھ منٛز مطلب پیٚوان مُنافہٕ کینٛہہ. اَسہِ چھِ پیٚوان دۄہ, اَسہِ چھِنہٕ دۄہ موٚزوٗرۍ تہِ برابر پیٚوان کِہیٖنۍ. تہٕ اگر اَسہِ گورمنٹ اَتھ منٛز معاونت کرِ ہا, مدد کرِ ہا, تہٕ تاکہِ أسۍ ہٮ۪کہٕ ہاو یہِ برونٛہہ تھوڑا پٔکِتھ, أسۍ ہٮ۪کہٕ ہاو کٲم کٔرِتھ ٹھیٖک پٲٹھۍ. باقٕے یہِ چھُ سون سولر یوتتھ ووت تۄہہِ چھا باسان امہِ سۭتۍ گژھِ تہِ وۄنۍ سہوٗلیت, رژھ کھنٛڈ گژھِ سہوٗلیت گژھِ. اہن حظ اَمہِ سۭتۍ سولر چھُ یُس زن یہِ چھُ یَتھ لایٹہِ پٮ۪ٹھ اَمہِ سۭتۍ گژھِ اَسہِ سہوٗلیت. سرکارس کیٛاہ چھِو تُہۍ گُزٲرِش کران کہِ یِژھ ہِش فیسلٹی کانٛہہ سرکار کہِ طرفہٕ؟ اَتھ اوس اَسہِ گورمنٹ دِوان حظ سبسڈی.
سۄ کٔر یِمو حظ یۄس یہِ بنٛد کیٛازِ أسۍ چھِ غریٖب طبقہٕ اکھ بہرحال سٲنۍ بدقٕسمتی تہٕ یِمن تہِ آو نہٕ اَسہِ بغٲر مےٚ باسان کٕہٕنۍ ییٚتہِ یِمو کوٚر اَسے یہِ سۄن اَسے یِہوے میوٚنٛڈ کَم یُس اَسہِ ییٚمہِ سۭتۍ اَسہِ تھوڑا گژھِ ہا یِمو کٔر اَسہِ یِہوے بہرحال اگر یہِ یَلہٕ ترٛاوہن تہٕ اَسہِ واتہِ ہا سہوٗلیت اَمہِ سۭتۍ یُس حظ یہِ یَپٲرۍ مشہوٗر اَسہِ وٕچھ ییٚتہِ چھِ بادام ییٚتہِ چھِ واریاہ قٕسمٕکۍ مٮ۪وٕ چھِ اگرے تۄہہِ پاور سپلاے یور آسہِ ہے سرکارن تھٲومٕژ تہٕ کوتاہ یُس یہِ پیداوار چھِ یہِ اَتھ منٛز کوتاہ اِضافہٕ گژھِ ہے اَتھ منٛز حظ گژھِ ہا واریاہ اِضافہٕ اَسہِ تَمہِ سۭتۍ گژھِ ہا واریاہ کیٛازِ ییٚتہِ گژھِ ہا بٔستی اَسہِ گژھِ ہا کھسنَس وَسنَس منٛز یی ہا اَسہِ سہوٗلیت اَسہِ چھُ پٮ۪وان کھسُن سٲنۍ جِناب یِم زَن بُزرٕگ تِم چھِنہٕ ہٮ۪کان یور کھٔسِتھ کینٛہہ ییٚلہِ تِمن گاڑِ ہُنٛد کینٛہہ ٹرٛانسپوٹ کینٛہہ آسہِ اِنتظامات تیٚلہِ کھسان دوٚیِم صوٗرت چھِ اَسہِ یۄس زَن اَسہِ روڈ چھُ سُہ تہِ چھُ کوٚچ اگر یِتھَے رٕژَس 4 پھیٚرِ پٮ۪ن تہٕ یور چھُنہٕ یُس یور وُڈرِ پٮ۪ٹھ آسہِ سُہ گژھِ وُڈرٕے بنٛد یُس گرِ آسہِ سُہ تہِ ہیٚکہِ نہٕ اگر کینٛہہ کٲم آسہِ سُہ ہیٚکہِ نہٕ یور کھٔسِتھ کیٛازِ یہِ روڈ چھُ کوٚچ یہِ روڈ تہِ اگر پَکہٕ اَسہِ گژھِ ہا بیٚیہِ اگر اَسہِ پاور سپلاے گژھِ ہا تَمہِ سۭتۍ گژھِ ہا أسۍ ہٮ۪کہٕ ہاو ییٚتنَس بٔسِتھ کٔرِتھ تہِ جِنابو یِمن نہٕ ہورٕ پٔرنہِ ہٕنٛز وٕنکٮ۪ن قٕلت یِمن زَن جِنابو پٔرن ٲس نہٕ توتہِ کینٛہہ تِم ہٮ۪کہٕ ہن ییٚتنَس بٔسِتھ تہٕ اَسہِ واتہِ ہا تَمہِ سۭتۍ واریاہ سہوٗلیت گژھِ ہا یِمن لگہِ ہا دَکہٕ سبسڈی ییٚلہِ یی نا سبسڈی سۭتۍ گژھِ ہا یِمن سورُے یہِ ٲس کٔژَن تام پونٛسَن ہِنٛز گٔمٕژ اہن یہِ کَمٕے اوس کینٛہہ نہ اَتھ کھالو آب پَتہٕ کَرو سایڈَس وٮ۪لڈِنٛگ سۭتۍ